موجی، بہٕ ہے پرٛژھہاے کتھ اکھ۔ خبر ژٕ دِکھا جواب، نہ دِکھا جواب۔ پرٛژھے، مےٚ ونتے موجی کتھ اکھ۔ ابوٗ ہے پانہٕ زِنٛدٕ مٔزوٗرۍ کران۔ تمہِ پتہٕ تہِ کِتھ کٲٹھی ہیٚکوکھ تُہۍ اسہِ سکوٗل ترٛٲوِتھ؟ تُہۍ کِتھ کٲٹھی ہیٚکوٕ سانہِ خٲطرٕ وردی أنِتھ تہٕ بیٚیہِ سانہِ موٗجوٗب فیٖس بَرُن؟ تُہۍ کَتہِ أنِو ییٖتیٛاہ پونٛسہٕ؟ ابوٗ ہے زِنۍ مٔزوٗرۍ کران۔ ہتا لٔجیا موج یِمن کتھن۔ میانہِ گوٚبرا، ژےٚ نہ چھے نہٕ پَے، ییٚتہِ پٮ۪ٹھ تُہۍ زٕ بارٕنۍ یَتھ گرس منٛز آیوٕ نا، اللہ تعالیٰ سٕنٛز رحمت تہِ آیہِ تۄہے سۭتۍ یَتھ گرس منٛز۔ بوزتھا، لٔج سیا بلاے۔ ینہٕ پٮ۪ٹھ تُہۍ آیوٕ، تتہِ پٮ۪ٹھ گوٚو پانے ہُرٮ۪ر کاربارس۔ اوٚتن تام اگر کم رقم اوس چٲنِس مٲلِس یِوان زِنۍ لۄکھرِ، وٕنکٮ۪س چھِ یِوان تمہِ کھۄتہٕ ٹرٛپٕل۔ بوزتھا، یہِ چھُ اللہ تعالیٰ سُنٛد دیُن۔ تۄہہِ ٲسوٕ یور تٔمِس واتناوٕنۍ تہٕ وٲتنو۔ تۄہہِ سۭتۍ سۭتۍ أنِن برکت تہِ، برکت تہِ أنِن کاربارس منٛز۔ بوزتھا۔ دِیِو حظ کینٛہہ اللہ تعالیٰ سٕنٛدِس ناوس پٮ۪ٹھ۔ اللہ تعالیٰ سٕنٛدِس ناوس پٮ۪ٹھ دیٖتو کینٛہہ۔ اللہ تعالیٰ کٔرِنو عبدل آباد۔ دوٚپمو حظ، تَلہٕ حظ، مہربٲنی کٔرِتھ اللہ تعالیٰ سٕنٛدِس ناوس پٮ۪ٹھ دیٖتو مےٚ ترٛیشہِ گِلاس اکھ۔ بہٕ چَمہٕ ہا ترٛیشہِ گِلاس اکھ۔ ؤلِو حظ، بہٕ حظ اَنو، مہ حظ ہیٚیِو ٹٮ۪نشن۔ بِہِو حظ تُہۍ، بِہِو آرام سان، بہٕ حظ اَنو تۄہہِ ترٛیشہِ گِلاس۔ اللہ تعالیٰ کٔرِنو رِزقس منٛز برکت۔ البتہ گوٚبری، مےٚ وَن تہٕ، یِم شُرۍ زٕ کٕہٕنٛدۍ، یِم ییٚتھس شُرۍ زٕ چھِ، یِم کٕہٕنٛدۍ شُرۍ چھِ؟ یِم حظ پننی شُرۍ۔ بہٕ حظ چھَسکھ موج۔ یِم حظ چھِ میٲنی شُرۍ۔ کیٛازِ حظ، کیٛاہ حظ دٔلیٖل، خٲرٕے چھا حظ؟ اہن حظ آ، خٲرٕے حظ چھُ۔ تۄہہِ حظ چھُو سٮ۪ٹھاہ بوٚڑ قٕسمت چھُو تۄہہِ۔ اللہ تعالیٰ ہن چھُو تۄہہِ سٮ۪ٹھاہ بوٚڑ قٕسمت دیُتمُت۔ یِم تُہٕنٛدۍ یِم شُرۍ زٕ چھِ، یِم بٔڑِتھ حظ بَنَن یِم بادشاہ، یِم کَرَن حکوٗمت أکِس بٔڑِس شہرَس، کَرَن یِم حکوٗمت دۄنوَے۔ بوٗزوا؟ چلو، اللہ تعالیٰ کٔرِنو عبدل آباد۔ بِہِو رۄبَس حوالہٕ۔ دَپمو حظ، یہِ مےٚ تَمہِ ساتَن تۄہہِ ووٚنوُ، تہِ کوٚروُ تۄہہِ۔ البتہ دولت تہِ دِژمو، مگر وۄنۍ چھو تۄہہِ بیٛاکھ اکھ کٲم، یۄس سٮ۪ٹھاہ ضروٗری چھِ۔ بوٗزوا، مےٚ دیٖتو تیُتھ کینٛہہ دوا أنِتھ، ییٚمہِ سۭتۍ بادشاہ پتھٕے پتھٕے گژھِ، ییٚمہِ سۭتۍ نہٕ سُہ وُترِتھ ہیٚکہِ بِلکُل تہِ کِہیٖنۍ۔ بوٗزوا، سُہ گوٚژھ دۄہ کھۄتہٕ دۄہ پتھٕے گژھُن، تہٕ یۄس تہِ سلطنت چھِ، تتھ پٮ۪ٹھ گٔژھٕس بہٕ حکوٗمت کرٕنۍ، راج گٔژھٕس تتھ پٮ۪ٹھ بہٕ کرٕنۍ۔ بوٗزوا، میانہِ موٗجوٗب کٔرِو نہ یوٗتاہ تہِ کِہیٖنۍ، ییٖژاہ دولت ہے دِژمو۔ دوٚپمو حظ، تُہۍ مہ حظ ہیٚیِو ٹٮ۪نشن۔ اہن حظ، تُہُنٛد حظ چھُ مےٚ پٮ۪ٹھ واریاہ بوٚڑ احسان۔ سُہ نہ حظ گژھِ مےٚ مٔشِتھ زٕہٕنۍ تہِ کِہیٖنۍ۔ بوٗزوا، تُہۍ مہ ہیٚیِو ٹٮ۪نشن کِہیٖنۍ۔ تُہۍ نیٖرِو، تُہۍ نیٖرِو رۄبَس حوالہٕ۔ بہٕ حظ واتناوہو تۄہہِ دوا توٗرۍ۔ بہٕ دِمو تۄہہِ تیُتھ دوا، ییٚمہِ سۭتۍ نہٕ بادشاہ بِلکُل تہِ وُترِ کِہیٖنۍ۔ نیٖرِو رۄبَس حوالہٕ۔ بہٕ یِمہٕ اکھ زٕ دۄہ گٔژھِتھ توٗرۍ۔ بادشاہ سلامت، مےٚ ؤنِو حظ کتھ اکھ۔ تُہٕنٛدۍ شُرۍ نہ حظ چھِنہٕ آز یتھ محل خانس منٛز نظرے گژھان۔ تِمن حظ گوٚو واریاہ ٹایم، تِم نہ حظ چھِنہٕ نظرے گژھان یتھ محل خانس منٛز۔ تۄہہِ ووٚنوٕ نہٕ مےٚ تہِ کِہیٖنۍ زِ تُہٕنٛدۍ شُرۍ ٲخٕر چھِ کتہِ۔ اہن حظ، بیٚیہِ حظ چھَم بیٛاکھ کتھ سٮ۪ٹھاہ ستاوان۔ اہن حظ، تۄہہِ حظ ٲسوٕ تِمن شُرٮ۪ن ہٕنٛز فِکر۔ وۄنۍ اگر تِمن موج تہِ آیے، وۄنۍ اگر تۄہہِ بیٛاکھ نِکاح پَریو، مگر تَمہِ پَتہٕ تہِ وٕچھِو تُہۍ، تُہۍ چھِو آز بیٚیہِ تٔتھۍ حالَس پٮ۪ٹھ وٲتمٕتۍ۔ خٲرٕے چھا؟ اہن حظ، دٔلیٖل کیٛاہ؟ وزیٖر، دٔلیٖل چھَنہٕ بِلکُل تہِ کِہیٖنۍ۔ بہٕ چھُس ٹھیٖک، بس مےٚ چھُنہٕ من تھوڑا ٹھیٖک بِلکُل تہِ کِہیٖنۍ۔ شُرۍ حظ چھِ، تِم حظ سوزے مےٚ أکِس اِدارَس منٛز تعلیٖم حٲصِل کرنہٕ خٲطرٕ۔ بیٚیہِ کَتہِ آسَن؟ اہن حظ، بیٚیہِ کَتہِ آسَن؟ مےٚ نہ حظ چھُنہٕ دِل ڈَنٛجہِ بِلکُل تہِ کِہیٖنۍ۔ اَمے موٗجوٗب چھُس بہٕ آسان وۄنۍ کَمرَس منٛزٕے بِہِتھ۔ واے میٛانہِ خۄداے، کیٛاہ کوٚر مےٚ تِمَن شُرٮ۪ن دۄن سۭتۍ؟ أکِس وَرِ خانٛدارنہِ موٗجوٗب مارنٲے مےٚ پَنٕنۍ زٕ شُرۍ۔ واے میٛانہِ خۄداے، کوٗتاہ ظٲلِم چھُس بہٕ۔ میٛانہِ خۄداے، ژےٚ ٲسٕتھ مےٚ سلطنت عطا کٔرمٕژ، مگر بہٕ ہیوٚکُس نہٕ اکھ اصٕل حُکمران ہیوٚکُس نہٕ بہٕ بٔنِتھ بِلکُل تہِ کِہیٖنۍ۔ أکِس زنانہِ ہِنٛدِ خٲطرٕ، أکِس خاتوٗن ہِنٛدِ خٲطرٕ مارنٲے مےٚ پنٕنۍ زٕ اولاد، پنٕنۍ زٕ اولاد کَرنٲے مےٚ قتل۔ واے میانہِ خۄداے، وۄنۍ چھُس بُتھِس دِوان ژَنٛجہِ، مگر وقت چھُ گوٚمُت، کِہیٖنۍ تہِ ہٮ۪کہٕ نہٕ کٔرِتھ۔ مےٚ چھُم پھیران، مےٚ کیٛاہ کرنو تِمن شُرٮ۪ن دۄن سۭتۍ۔ واے میانہِ خۄداے۔ دوٚپمو حظ، یہِ دِمو بہٕ تۄہہِ دوا، ییٚمہِ سۭتۍ بادشاہ بالکل تہِ ہیٚکہِ نہٕ وُترِتھ کِہیٖنۍ۔ تٔمِس ترٛٲیِو تُہۍ یہِ دۄہَے دۄہَے بَتَس منٛز، کھٮ۪نَس منٛز، یہِ تہِ تُہۍ غذا تٔمِس دِوان چھِو، تَتھ منٛز چھِ تٔمِس یہِ دوا ترٛاوُن۔ بس، کینٛہَن رٮ۪تَن منٛزٕے وٕچھِو تُہۍ، بادشاہ ہیٚکہِ نہٕ پنٛنٮ۪ن زنٛگَن پٮ۪ٹھ کھڑا تہِ دٔرِتھ کِہیٖنۍ۔ اَدٕ پَتہٕ کیٛاہ، حکوٗمت چھِ سٲلِم پَتہٕ تُہٕنٛدسٕے ناوَس۔ کٔرۍتو پَتہٕ عٲش، بوٗزوا، کٔرِو پَتہٕ عٲش۔ خبر أمِس بادشاہَس کیٛاہ دٔلیٖل چھِ، یہِ چھُنہٕ مےٚ تہِ وَنان کِہیٖنۍ۔ پریشان گوٚوُس بہٕ۔ نہ چھِ أہٕنٛدۍ شُرۍ یَتھ محل خانَس منٛز، تہٕ نہ چھُ بادشاہ پانہٕ ٹھیٖک۔ البتہ أہٕنٛز یۄس یہِ خانٛدارِنۍ چھِ، دوٚیِم خانٛدارِنۍ، مےٚ چھُ أمِس پٮ۪ٹھ شک۔ اگرے یہِ ٹھیٖک تہِ گٔے، تَمہِ پَتہٕ تہِ آو أمِس سۭتۍ آز حکیٖم مِلنہِ۔ ٲخٕر تھاوٕ بہٕ أمِس پٮ۪ٹھ نظر۔ بہٕ تہِ وٕچھِ ٲخٕر بادشاہ کیٛاہ چھُ مےٚ نِش چھُپاوان تہٕ أمِس وَرٕ خانٛدارنہِ ہٕنٛز کیٛاہ دٔلیٖل چھِ ٲخٕر۔ أمِس پَتہٕ کیٛاہ راز چھُ۔ وۄنۍ روزٕ بہٕ ہوشیار، بیٚیہِ روزٕ بہٕ بادشاہَس سۭتی۔ ٲخٕر کَڑٕ بہٕ راز سٲلِم نوٚن۔ دۄہَے چھَس بہٕ أمِس بادشاہَس غذہَس منٛز ترٛاوان یہِ دوا، ییٚمہِ سۭتۍ یہِ بِہتٕے گژھِ۔ یہِ ہیٚکہِ نہٕ پنٛنٮ۪ن زنٛگَن پٮ۪ٹھ کھڑا تہِ گٔژھِتھ کِہیٖنۍ۔ مگر أمِس چٲرِس تہٕ پاگلَس چھَنہٕ ییٖژاہَن تہِ پَے لَگان کِہیٖنۍ۔ یہِ چھُ وٕنہِ تہِ باسان صحت یاب، مگر أمِس چھَنہٕ پَے کینٛہَن دۄہنٕے منٛز گژھِ یہِ واپَس بِہِتھ۔ یہِ روزِ نہٕ ہوشَس منٛز بِلکُل تہِ کِہیٖنۍ۔ أمِس بادشاہ بایہِ چھُ باسان، زہرِ کِنۍ یُس موٚکُر غذا، دوا ترٛٲوِتھ غذا یہِ بادشاہَس کھیٛاناوان چھِ، تہٕ بادشاہ چھُ شاید سُے غذا کھٮ۪وان، مگر أمِس چھَنہٕ پَے کینٛہہ کہِ میٛٲنۍ نظر چھِ أمِس پٮ۪ٹھ 24 گٲنٛٹہٕ آسان۔ 24 گٲنٛٹہٕ چھِ میٛٲنۍ نظر آسان أمِس بادشاہ بایہِ پٮ۪ٹھ تہٕ أہٕنٛزَن حرکتَن پٮ۪ٹھ۔ بہٕ چھُس گۄڈَے سُہ بَتہٕ یُس یہِ دِوان چھِ أمِس بادشاہَس، بہٕ چھُس گۄڈَے سُہ بدلٲیِتھ بادشاہَس دِوان بدل تہٕ صاف کھٮ۪ن۔ مگر أمِس چھَنہٕ اَمہِ کَتھِ ہٕنٛز بِلکُل تہِ پَتہ کِہیٖنۍ۔ أمِس چھُ شاید باسان کہِ یہِ دی سُہ گلیٖز دوا أمِس بادشاہَس تہٕ بادشاہ گژھِ بِہِتھ۔ مگر یوٚتام بہٕ زِندٕ چھُس، بادشاہَس ہیٚکہِ نہٕ کِہیٖنۍ تہِ گٔژھِتھ، اِنشاء اللہ۔ وۄستاد جی، مےٚ حظ اوسُم طمع کہِ بہٕ تہِ بوزٕ ہا نہ یِم میٛٲنۍ شُرۍ زٕ یِم سکوٗلَس منٛز پَران چھِ تُہٕنٛدِس، یِم کیُتھ چھِ پَران، تعلیٖما وٲلیٖما چھا حٲصِل کَران تہِ کِنہٕ کِہیٖنۍ، یِہُنٛد رہن سہن، باقٕے چیٖز یِم تۄہہِ وٕچھمٕتۍ آسنو سکوٗلَس منٛز، محسوٗس آسنو تۄہہِ کٔرمٕتۍ۔ اہن حظ، تُہۍ تہِ چھِوکھ اَکھ اُستاد یِہُنٛد، تۄہہِ آسِوٕ یِہِنٛدِ مُتعلِق بہتریٖن لٔجمٕژ پَے، واریاہ زیادٕ آسِوٕ تۄہہِ یِمَن مُتعلِق لوٚگمُت پَے۔ اہن حظ، مےٚ حظ اوسُم طمع بہٕ تہِ بوزٕ ہا کہِ یِمَن ہٕنٛز تعلیٖم کِژھ چھِ پَکان۔ غلام محمد صٲب، اہن حظ، بہٕ حظ چھُس وَنان، بہٕ کِتھ کٲٹھۍ وَنو تۄہہِ؟ اہن حظ، تُہۍ حظ چھِو اَکھ خۄش قٕسمت مول، بوٗزوٕ حظ، تۄہہِ چھِو یِتھۍ نیک، یِتھۍ ذہیٖن تہٕ قٲبِل بَچہٕ مِلیمٕتۍ۔ اللہ تعالیٰ ہَن چھُو تۄہہِ پٮ۪ٹھ رحم کوٚرمُت، بوٗزوا؟ مگر میون اگر تُہۍ صلاح بوٗزِو تہٕ تُہۍ سوٗزِوُکھ یِم بیٚیِس شہرَس منٛز، یِم سوٗزِوُکھ تُہۍ بیٚیِس شہرَس منٛز تعلیٖم حٲصِل کَرنہٕ باپَتھ، کیٛازِکہِ تُہٕنٛدۍ یِم شُرۍ چھِ، یِم پَکَن واریاہ برونٛٹھ اِنشاء اللہ۔ بوٗزوٕ حظ، یِم سوٗزِوُکھ تُہۍ کُنہِ بیٚیِس شہرَس منٛز تعلیٖم حٲصِل کَرنہِ، تاکہِ یِمَن مِلہِ زیادٕ کھۄتہٕ زیادٕ تہٕ بہتریٖن تعلیٖم۔ دوٚپمو حظ، آز حظ سَمکھیوم یِمَن شُرٮ۪ن دۄن ہُنٛد وۄستاد تہٕ دَپان اوسُم کہِ اللہ تعالیٰ ہَن چھُو تۄہہِ پٮ۪ٹھ فضل و کرم کوٚرمُت۔ تۄہہِ چھُو واریاہ بہتریٖن، قٲبِل تریٖن بَچہٕ چھُنو عطا کٔرمٕتۍ۔ دَپان حظ اوس، اگر تُہۍ چاہان چھِو زِ یِم گژھن برونٛٹھ پَکٕنۍ، یِم گژھن یَتھ دُنیاہَس منٛز کامیاب سَپدٕنۍ، تہٕ تُہۍ سوٗزِوُکھ یِم بیٚیِس بٔڑِس شہرَس منٛز، ییٚتہِ یِم زیادٕ کھۄتہٕ زیادٕ تعلیٖم حٲصِل کَرَن تہٕ یِہُنٛد مُستقبِل یُس آسہِ، سُہ گژھِ اِنشاء اللہ روشَن۔ بوٗزوا؟ مےٚ حظ سوٗنٛچ گۄڈٕ کہِ یہِ تہِ چھُ یِہِنٛدِ خٲطرٕ بہترٕے، کیٛازِکہِ اگر یِم تعلیٖم حٲصِل کَرَن، یِم اگر بیٚیِس شہرَس منٛز گٔژھِتھ تعلیٖم حٲصِل کَرَن، سُہ چھُ یِہِنٛدِ خٲطرٕ بہتر۔ تہٕ میون دِل تہِ چھُ تَتھ منٛز سٮ۪ٹھاہ خۄش۔ اہن حظ، ٹھیٖک حظ چھُ۔ نہ حظ، یہِ تۄہہِ بہتر باسِوٕ۔ مےٚ ما چھَم اَتھ تعلیٖم مُتعلِق کِہیٖنۍ تہِ پَے۔ یہِ تۄہہِ بہتر باسِوٕ۔ مگر تَتہِ گژھن یِم ٹھیٖک پٲٹھۍ تہِ روزٕنۍ۔ بوٗزوٕ حظ؟ چلو، یہِ تۄہہِ ٹھیٖک باسِوٕ تہٕ سوٗزِوُکھ تَتھ اَصلِس پَہمَتھ شہرَس منٛز، ییٚتہِ یِم تعلیٖم حٲصِل کَرَن۔ نہ حظ، یِمَن ہُنٛد مُستقبِل تہِ گوٚژھ پٔزی اَصٕل بَنُن۔ بوٗزوا؟ یِم تہِ گژھن پَگاہ پنٛنٮ۪ن زنٛگَن پٮ۪ٹھ کھڑا روزٕنۍ۔ اہن میٛانہِ بایا، بہٕ ہا اوسُس سونٛچان کہِ بہٕ کَرٕ ہا ژےٚ سۭتۍ کَتھِ رَژھا۔ کَتھِ رَژھا کَرٕ ہا بہٕ ژےٚ سۭتۍ۔ یہِ چھُ سٮ۪ٹھاہ ضروٗری، بوٗزتھا؟ 6 رٮ۪تھ ہا گٔے أسۍ بیٚیِس شہرَس منٛز تعلیٖم حٲصِل کَران، مگر اَتھ شہرَس منٛز نہ وُچھ نہٕ مےٚ تیُتھ حِسابہ تعلیٖم حٲصِل کَرنُک بِلکُل تہِ کِہیٖنۍ۔ بہٕ اوسُس سونٛچان، أسۍ گژھو وۄنۍ یہِ مُلک ترٛٲوِتھ بیٚیِس مُلکَس منٛز تعلیٖم حٲصِل کَرنہِ۔ بوٗزتھا؟ سون مُستقبِل یُس آسہِ نا، سُہ آسہِ واریاہ روشَن، اگر أسۍ بیٚیِس مُلکَس منٛز گژھو تعلیٖم حٲصِل کَرنہِ۔ بوٗزتھا میٛانہِ بایا؟ بَس اوسُس سونٛچان کہِ بہٕ کَرٕ ژےٚ سۭتۍ یِہوٚے مَشوَرٕ، تَمہِ پَتہٕ کَرو أسۍ اوٚبوَس سۭتۍ کَتھ۔ اَہَن، ٹھیٖک ہا چھُکھ وَنان ژٕ بایا۔ مےٚ تہِ نہ باسیو یہِ دوٚیِم شہر خاص بِلکُل تہِ کِہیٖنۍ۔ بوٗزتھا؟ اَہَن، ٹھیٖک ہا چھُ تیٚلہِ۔ مےٚ تہِ ہا چھُ اَتھ منٛز دِل مطمعین، کیٛازِکہِ مےٚ تہِ ہا چھُ باسان، اگر أسۍ بیٚیِس مُلکَس منٛز گژھو، سُہ روزِ بہتر سانہِ خٲطرٕ۔ اَدٕ تیٚلہِ کَرو کٲم، تیٚلہِ کَرو أسۍ اوٚبوَس سۭتی گۄڈٕ کَتھ، ٹھیٖک چھُنہ؟ چلو تیٚلہِ أسۍ کَرو اوٚبوَس سۭتی کَتھ۔ ہے میٛانہِ گوٚبرا، ژےٚ کوٚرُتھ میون دِل تیوٗتاہ خۄش، بہٕ چھُس نہٕ ہٮ۪کان بٲوِتھ بِلکُل تہِ کِہیٖنۍ۔ بوٗزتھا؟ بہٕ کِتھ کٲٹھۍ وَنو تۄہہِ کہِ تۄہہِ دۄیو دۄنوٕیو شُریو کوٗتاہ دِل کوٚر مےٚ خۄش کہِ تُہۍ چھِو چاہان پنٛنہِ دِلہٕ سۭتۍ بیٚیِس مُلکَس منٛز گژھُن تہٕ تعلیٖم حٲصِل کَرُن۔ اَہَن، اگر مےٚ کینٛہہ تہِ پیٚیہِ نا کَرُن، بہٕ سوزو تۄہہِ اِنشاء اللہ بیٚیِس مُلکَس منٛز تعلیٖم حٲصِل کَرنہٕ باپَتھ۔ بوٗزوا؟ مہ ہیٚیِو ٹٮ۪نشَن، نیٖرِو، نیٖرِو، کٔرِو تَتٮ۪تھ آرام، لُکسو بَلاے۔ اوٚبوٗ، وۄنۍ نیرو أسۍ، بِہِو تُہۍ رۄبَس حوالہٕ۔ پَنُن خیال ٲسۍزیو تھاوان، بیٚیہِ ٲسۍزیو ماجہِ ہُنٛد تہِ خیال تھاوان۔ بِہِو تیٚلہِ رۄبَس حوالہٕ، أسۍ نیرو۔ میٛانہِ گوٚبرا، نیٖرِو کٔرمو خۄدایَس حوالہٕ، بوٗزوا؟ مگر میٛٲنۍ کَتھ بوٗزِو، یِنہٕ تۄہہِ ملال گژھِوٕ کہِ تُہٕنٛدِ بابَن کیٛازِ سوٗزوٕ تُہۍ الگ الگ دۄن مُلکَن، یہِ حظ چھُ تُہٕنٛدے خٲطرٕ بہتر، بوٗزوا؟ یہِ چھُ تُہٕنٛدے خٲطرٕ بہتر کہِ تُہۍ سوٗزِو مےٚ الگ الگ دۄن مُلکَن۔ نیٖرِو رۄبَس حوالہٕ، بَنٲیِو پَنُن مُستقبِل، اِنشاء اللہ آسہِ تُہُنٛد مُستقبِل روشَن۔ بوٗزِو، بوٗزِو لُکو، یِتھ کٲٹھۍ زَن تُہۍ سٲری زانان چھِ کہِ آز یا پگاہ یِمَن دۄن دۄہَن منٛز یی بادشاہ چُننہٕ یَتھ مُلکَس خٲطرٕ۔ بوٗزوا؟ یہِ خیال آسِوٕ تۄہہِ سارنٕے پَے کہِ بادشاہ کِتھ کٲٹھۍ چھِ یِوان چُننہٕ یَتھ مُلکَس خٲطرٕ۔ ییٚمِس تہِ شوق آسہِ تہٕ سُہ یی مٲدانَس منٛز۔ بوٗزوا؟ اِنشاء اللہ ییٚمِس نصیٖب آسہِ، ییٚمہِ سٕنٛدِس حقَس منٛز بہتر آسہِ تہٕ سُہ بَنہِ ییٚمہِ مُلکُک بادشاہ تہٕ سُہ ہیٚکہِ حُکمرٲنی کٔرِتھ۔ یَپٲرۍ حظ دادی، مےٚ ؤنۍ تو، بہٕ تہِ گژھٕ ہا اَتھ مٲلَس منٛز جمع تہٕ بہٕ تہِ وٕچھِ ہا یہِ بادشاہ کِتھ کٲٹھۍ چھِ یِوان چُننہٕ۔ مگر مےٚ ؤنۍ تو، اَتہِ کِتھ کٲٹھۍ یِوان بادشاہ چُننہٕ؟ ہتا میٛانہِ گوٚبرا، یہِ چھُ ییٚمہِ مُلکُک پرٛون رِواج۔ أکِس مٲدانَس منٛز چھِ سٲری لُکھ گژھان جمع۔ پَتہٕ چھِ یِوان اَکھ پٲژ، بیٚیہِ چھِ یِوان ہوٚس۔ ییٚمِس پٲژ چھِ بیٚہوان نَمَس پٮ۪ٹھ تہٕ ہوٚس چھِ تٔمِس کَران سجدٕ۔ بوٗزتھا؟ اَدٕ ییٚمِس پٲژ بیٚہہِ نَمَس پٮ۪ٹھ تہٕ ہوٚس کَرٮ۪س سجدٕ، تٔمۍ سٕے چھِ یِوان بادشاہ بَناونہٕ۔ بوٗزتھا؟ اَدٕ ییٚمِس قٕسمَت آسان، تٔمِس سۭتۍ چھِ یہِ واقعہ سَپدان۔ بوٗزتھا؟ نیر، نیر گژھ ژٕ تہِ تَتھ مٲلَس منٛز جمع۔ بوٗزتھا؟ نیر رۄبَس حوالہٕ۔ دوستو، یِتھ کٲٹھۍ تۄہہِ زَن ساروٕے وٕچھوٕ، أکِس 20 وُہرِس بَچَس بیوٗٹھ پٲژ نَمَس پٮ۪ٹھ تہٕ تٔمِس کوٚر ہوٚسۍ سجدٕ۔ بوٗزوا؟ تٔمِس چھُ ناو شاہِد۔ تٔمِس چھُ ناو شاہِد، بوٗزوا؟ أزکی پٮ۪ٹھ چھُ سُہ ییٚمہِ مُلکُک، ییٚمہِ کنٹری ہُنٛد بادشاہ چھُ أزکی پٮ۪ٹھ سُے۔ بوٗزوا؟ ہاے میٛانہِ خۄداے، بہٕ آیوس یوٚتھس مٲلَس منٛز تماش وٕچھنہِ، مگر میٛانہِ خۄداے، ژےٚ بَنووتھس بٕے ییٚمہِ مُلکُک بادشاہ۔ مےٚ چھُنہٕ فِکرے تران کہِ بہٕ کِتھ کٲٹھۍ کَرٕ چون شُکُر ادا۔ مےٚ چھُ باسان ساروی کھۄتہٕ برونٛٹھ گۄڈٕ بُلاوَن بہٕ پَنُن بوے، بہٕ بُلاوَن پَنٕنۍ بوے تہٕ بہٕ اَنہٕ تٔمِس دعوت یور۔ وزیٖر، تۄہہِ خٲطرٕ چھِ اکھ خاص کٲم یۄس بہٕ تۄہہِ دِمو۔ تۄہہِ چھو سۄ سر انجام دِنۍ، بوٗزوا؟ بیٚیِس مُلکَس منٛز چھُ، بہٕ دِمو تۄہہِ برابر ایڈریس، تور چھو تۄہہِ شیٚتھۍ سوزٕنۍ، تَتہِ چھُ مےٚ بوے، تٔمِس کٔرِو تُہۍ یور دعوت، بوٗزتھا؟ مگر یہِ کٲم گژھِ جلد از جلد گژھٕنۍ۔ حضوٗر، یِتھ کٲٹھۍ حظ تُہُنٛد حُکُم چھُ، اِنشاء اللہ بہٕ حظ کَرٕ برابر تِتھَے کٲٹھۍ۔ تُہۍ روٗزِو بِلا خوف، مہ ہیٚیِو تُہۍ ٹٮ۪نشَن کِہیٖنۍ تہِ۔ تُہُنٛد برادر حظ واتہِ اِنشاء اللہ جلد از جلد یور۔ ہتا میٛانہِ بایا، مےٚ کریمے ژےٚ دعوت۔ ادٕ بہٕ اوسُس سونٛچان کہِ بہٕ کرٕ ژےٚ سۭتۍ مشورٕ زِ بہٕ بنیوس ییٚمہِ مُلکُک بادشاہ۔ مگر بہٕ زن وٕچھان چھُس، ژٕ تہِ چھُکھ مےٚ باسان خبر کمہِ مُلکُک بادشاہ بٔنِتھ آمُت یور۔ مےٚ ونتا، اہن، اگرے ییٚتہِ بہٕ بنووہوس بادشاہ تہٕ ژےٚ سۭتۍ کِتھ کٲٹھۍ سپدیو یہِ واقعہ؟ ہاں؟ میٛانہِ بایا، یِتھ کٲٹھۍ یَتھ چٲنِس مُلکَس منٛز چھِنہ برابر بادشاہ چُنان، تِتھَے کٲٹھۍ ییٚتہِ بہٕ پَران اوسُس نہ، یَتھ مُلکَس منٛز بہٕ پَران اوسُس، تَتہِ تہِ حظ چھُ برابر یِتھَے کٲٹھۍ یِوان بادشاہ چُننہٕ۔ بوٗزتھا، تَتہِ تہِ حظ چھُ پٲز یِوان، سُہ بیٚہوان نَمَس پٮ۪ٹھ، ییٚمِس نَمَس پٮ۪ٹھ پٲز بیٚیہِ تہٕ ہوٚس چھُ جلدی یِوان تہٕ سجدٕ کَران۔ بوٗزتھا، اَدٕ بہٕ تہِ گٔیوس تَتھ محلَس منٛز وٕچھنہِ۔ اَدٕ بہٕ نِمہوس تَمہِ مُلکُک بادشاہ بَنٲوِتھ۔ بَس، یُتھُے مےٚ چٲنۍ خبر وٲژ، اَدٕ بہٕ آوُس تیُتھُے یور۔ مےٚ دوٚپ، گۄڈٕ کَرٕ بہٕ بٔڑِس بٲیِس سۭتۍ مُلاقات۔ اَصٕل ہا کوٚرُتھ میٛانہِ بایا۔ بہٕ ہا اوسُس دَپان، وۄنۍ اَنون أسۍ مول تہٕ موج تہِ، تِمَن تہِ سوزو سیٚچھ تہٕ تِم اَنناووکھ یوٗرۍ۔ اَہَن حظ، منٛزٕ آسَن بیٚہوان ژےٚ نِش تہٕ منٛزٕ آسَن بیٚہوان مےٚ نِش۔ تِمو تہِ ہا وٕچھ واریاہ سفر۔ مول ہا اوس اَسہِ زیٚنہِ مٔزوٗرۍ کَران تہٕ اَسہِ اوس پالان۔ أسۍ سوٗزِن بیٚیِس مُلکَس منٛز پَرناونہِ تہٕ لیکھناونہِ۔ اگر نہ تٔمۍ آسہِ ہا سانہِ موٗجوٗب یہِ کوٚرمُت تہٕ آز نہ بَناوہو أسۍ بادشاہ بِلکُل تہِ کِہیٖنۍ۔ وۄنۍ ہا کَرو کٲم، وۄنۍ ہا بُلاووکھ تِم أسۍ یوٗرۍ۔ بوٗزتھا؟ بیٚیہِ روٗزِ آز وۄنۍ ییٚتہِ ژٕ مےٚ نِشی۔ أسۍ کَرو، کھٮ۪مو شامَن بَتہٕ پھوٚلا وَتہٕ پھوٚلا آرام سان۔ پَتہٕ نیرَکھ اِنشاء اللہ ژٕ صُبنَس واپَس۔ بوٗزتھا؟ وۄنۍ شۄنٛگو أسۍ آز ییٚتھۍ محلَس منٛزٕے۔ بوٗزتھا؟ تہٕ میٛانہِ بایا، ووٚنمَیا پَنُن کرٛٮ۪ہنہٕ ماز، چون حُکُم کِتھ کٲٹھۍ ہٮ۪کہٕ بہٕ ٹٲلِتھ؟ ژےٚ کٔرٕتھ مےٚ ہمیشہٕ رہبری۔ بوٗزتھا؟ ژےٚ کٔرٕتھ مےٚ ہمیشہٕ رہبری۔ یہِ ژٕ وَنَکھ، تی ہا کَرٕ بہٕ۔ اَہنہٕ، مےٚ ییٚمہِ ساتہٕ وۄنۍ مشورٕ آسہِ ضوٚرَتھ، بہٕ کٔمِس نِش گژھٕ؟ بہٕ ہا یِمہٕ ژےٚ نِش۔ وَلہٕ کینٛہہ نہ چھُنہٕ، بہٕ ہا روزٕ آز راتَس ییٚتہِ تہٕ صُبنَس نیرٕ بہٕ پَنُن مُلُک واپَس۔ ہَتَے سلیٖمَے، آز حظ چھُس بہٕ واریاہ زیادٕ خۄش۔ بوٗزتھا، آز چھُسَے بہٕ سٮ۪ٹھاہ خۄش۔ اَہنی، یِم تِم زٕ اولاد اَسہِ پالے نَے، یِم تِم بَچہٕ زٕ، ژےٚ نَے چھے پَے کہِ آز کیٛاہ چھِ تِم بَنیمٕتۍ۔ یہِ ہے ٲسٕکھ شیٚچھ سوٗزمٕژ۔ تِم ہے چھِ دۄن مُلکَن ہِنٛدۍ، یِمَن منٛز اَسہِ تِم پَرنہِ ترٛاوے، تِم ہے چھِ تِمَن مُلکَن دۄن ہِنٛدۍ بادشاہ بَنیمٕتۍ۔ بوٗزتھا، اَمہِ کھۄتہٕ بٔڑ خوشی کیٛاہ ہے آسہِ سانہِ موٗجوٗب؟ ژٕ وٕچھی، اللہ تعالیٰ ہَن کَتہِ پٮ۪ٹھ کوٚت واتنٲے تِم۔ اَکہِ جنٛگلہٕ منٛز ہے اَنے مےٚ تِم۔ گَرٕ واتنٲیِم، لیکھنٲیِم، پَرنٲیِم۔ اَہنہِ شوق اوسُکھ بیٚیِس مُلکَس منٛز گژھنُک تہٕ تعلیٖم حٲصِل کَرنُک۔ مگر ژٕ وٕچھ، اللہ تعالیٰ ہَن کِتھ کٲٹھۍ بَنٲے تِم دۄن مُلکَن ہِنٛدۍ بادشاہ۔ اللہ تعالیٰ چھُ تھوٚد تہٕ بوٚڑ، بوٗزتھا؟ کیٛاہ گوٚو، یہِ چھا کَتھ؟ شُکُر تَس اللہ تعالیٰ ہَس کُن، شُکُر تَس ذاتِ کریٖمَس کُن۔ نہ سُے اَسہِ دۄہَے چارٕ چھُ کَران۔ تٔمۍ سٕنٛزٕے رحمتَے سٲنِس گَرَس منٛز آے، ییٚتہِ پٮ۪ٹھ تِم زٕ شُرۍ یَتھ گَرَس منٛز آے، تَنہٕ پٮ۪ٹھَے اَسہِ آباد گٔے۔ نہ، تِہِنٛدِ خٲطرٕ تہِ گوٚو اَصٕل کہِ تِم بَنے دۄن مُلکَن ہِنٛدۍ بادشاہ۔ وَللہ چھَم وٲنجہِ نِش خوشی، بوٗزتھا، دِل گوٚوُم شاد تہٕ خۄش۔ اللہ تعالیٰ کٔرنَکھ بجا، بجا کٔرنَکھ اللہ تعالیٰ۔ نہ حظ، مےٚ حظ وَنییو اَکہِ لَٹہِ أکۍ مُسافِرَن، دَپیُن، "ژےٚ چھَکھ قٕسمَت واجٮ۪نۍ، چانٮ۪ن شُرٮ۪ن ہُنٛد نصیٖب چھُ واریاہ بوٚڑ، یِم بَنَن بادشاہ اَکہِ لَٹہِ۔" بوٗزتھا؟ تہٕ میٛانہِ بایا، مےٚ وَن تہٕ، اگر بہٕ چھُس وَدُن ہٮ۪وان تہٕ ژٕ کیٛازِ وَدُن ہٮ۪وان؟ خٲرٕے چھا؟ اگر بہٕ گوٚوُس وَدان وَدان ہُشار تہٕ ژٕ تہِ کیٛازِ گوٚکھ وَدان وَدان ہُشار؟ خٲرٕے چھا؟ کیٛاہ دٔلیٖل؟ میٛانہِ بایا، مےٚ وُچھ خواب۔ مےٚ وُچھ اکھ واریاہ بوٚڑ خطرناک خواب۔ مےٚ وُچھ، ییٚمہِ ساتہٕ أسۍ زاے پننہِ ماجہِ، تَمہِ ساتہٕ سٲنۍ موج، یۄس اَسہِ پنٕنۍ موج ٲس، ییٚلہِ أسۍ زاوے تہٕ تَمہِ ساتہٕ تھایو سٲنۍ مٲلۍ سٲنِس اَتھَس منٛز دۄنوٕنی نِشان، کیٛازِکہِ أسۍ ٲسۍ ہِوی باسان لۄکٹہِ۔ پَتہٕ یُتھُے أسۍ بٔڑ گٔے تہٕ پَتہٕ گُزرے اَسہِ موج۔ پَتہٕ آیہِ اَسہِ وۄرٕ موج تہٕ تٔمۍ کِتھ کٲٹھۍ دوٚپ سٲنِس بابہٕ جانَس کہِ دوٚپنَس، "مےٚ چھِ یِہٕنٛز وٲنِج ضوٚرَتھ تہٕ بہٕ گژھٕ ٹھیٖک۔" تَمہِ پَتہٕ کِتھ کٲٹھۍ أسۍ ٲسۍ جنٛگلَس منٛز، أسۍ کِتھ کٲٹھۍ أنۍ تٔمۍ زِنۍ مٔزوٗرَن پَنُن گَرٕ تہٕ رٔچھِن پنٛنٮ۪ن شُرٮ۪ن ہِنٛدۍ پٲٹھۍ۔ اَسہِ ٲس یاداشت تہِ گٔمٕژ۔ مےٚ وُچھ یِہوٚے خواب برابر آز تام، یَتھ محلَس تام واتنَس تام وُچھ مےٚ خواب۔ میٛانہِ بایا، مےٚ تہِ ہا وٕچھ برابر یِتھَے کٲٹھۍ خواب۔ برابر ہا وٕچھُم، یہِ ژےٚ وٕچھمُت چھُتھ نا، یی ہا وٕچھُم۔ اَسہِ نا ٲس نہٕ یاداشی وٕنیُک تامَتھ کہِ أسۍ کم چھِ، مگر یہِ خواب وٕچھِتھ باسیو مےٚ سیوٚد کہِ أسۍ چھِ أکِس بادشاہ سٕنٛدۍ نیٚچِوۍ۔ تہٕ وَرماجہِ کیٛاہ کوٚر اَسہِ سۭتۍ؟ تٔمۍ ژھٕنہِ أسۍ کٔڑِتھ تَمہِ گَرٕ منٛز۔ تٔمِس ٲس سٲنۍ وٲنِج ضوٚرَتھ۔ مگر وۄنۍ ہا گژھٕ ہاو أسۍ واپَس۔ وۄنۍ ہا گژھٕ ہاو أسۍ واپَس پنٛنِس مٲلِس نِش، مگر اگر أسۍ تور واپَس گژھو، وۄنۍ ہا گژھٕ ہاو أسۍ واپَس میٛانہِ بایا تور، مگر یِم تِم مارواتَل زٕ چھِنہ، یِمو سون جان بَچایو تہٕ أسۍ ژھٕنیکھ یَلہٕ، تِمَن ہا گژھِ پرٛابلِم، کیٛازِکہِ تِمو ہا اوس اَسہِ ووٚنمُت، یور ییٖزیو نہٕ بِلکُل تہِ کِہیٖنۍ۔ أسۍ ہا کَرو وۄنۍ کٲم، أسۍ بدلاوو پَنُن یُس تہِ اَسہِ لِباس چھُ، یہِ ژھٕنو أسۍ تبدیٖل کٔرِتھ۔ أسۍ گژھو مُسافِر سٕنٛدۍ پٲٹھۍ تور۔ بوٗزتھا؟ أسۍ گژھو أکِس مُسافِر سٕنٛدۍ پٲٹھۍ تور تَتھ محلَس منٛز۔ بوٗزتھا؟ تِتھ کٲٹھۍ یِمو نہٕ أسۍ پرٛزناونہٕ تہِ کِہیٖنۍ تہٕ نہ گژھِ کٲنٛسہِ پرٛابلِمٕے سانہِ سۭتۍ۔ اَہَن بایا، ٹھیٖک ہا چھُکھ ژٕے وَنان، مگر میٛانہِ بایا، ژٕ سونٛچہِ، تٔمۍ وَرماجہِ کیٛاہ کوٚر اَسہِ سۭتۍ تہٕ سٲنۍ مٲلۍ، یُس اَسہِ مول اوس، تٔمۍ تہِ کیٛاہ کوٚر اَسہِ سۭتۍ۔ ژٕ وٕچھِ، أکِس وۄرٕ زنانہِ ہِنٛدِ موٗجوٗب مَرنایہِ تٔمۍ أسۍ۔ اگر نہٕ سُہ زِنۍ مٔزوٗر اَسہِ تَتھ جنٛگلَس منٛز تُلہِ ہا، پَنُن گَرٕ نِیہِ ہا تہٕ پَرنایہِ ہا، لیکھنایہِ ہا، اَسہِ کھیٛاناوِ ہا، چاناوِ ہا، تِمو نہ دیُت نہٕ اَسہِ زانٛہہ محسوٗس گژھنہٕ کہِ أسۍ ٲسۍ تِمو جنٛگلہٕ منٛز لٔبمٕتۍ۔ ژٕ وٕچھِ تِمو کیٛاہ کوٚر سانہِ موٗجوٗب۔ پنٛنِس مٲلِس ماجہِ ناو یادٕے روٗدۍ۔ موج ٲس، سۄ گُزرے لۄکٹے، مگر مول اوس، تٔمِس تہِ روٗدۍ نہٕ پَتہٕ یادٕے، تٔمۍ تہِ مارنٲے أسۍ۔ میٛانہِ بایا، یہِ چھُ دُنیاہُک دستوٗرٕے یُتھُے۔ ییٚتہِ چھِ أکِس سیکنڈَس منٛز سارنٕے ہٕنٛز سونٛچ، نیت سٲلِم بدلان۔ بوٗزتھا؟ مگر اَکوے چیٖز چھُ یُس نہٕ اِنسان سُنٛد بدلان چھُ، سُہ گوٚو اِنسان سُنٛد دِل۔ بوٗزتھا؟ اِنسان سُنٛد دِل چھُنہٕ زٕہٕنۍ بدلان۔ اہن، اگر اَسہِ سۭتۍ یوٗت گوٚو، مگر مہ ہےٚ ٹٮ۪نشَن۔ ییٚمۍ اللہ تعالیٰ ہَن اَسہِ وٕنیُک تام سہارٕ دیُت، سُے دِیہِ ییٚمہِ پَتہٕ تہِ سہارٕ۔ اہن، وٕچھان چھُکھ نا، اَسہِ سۭتۍ زَن گوٚو یوٗتاہ ظُلُم، مگر اَسہِ نَے زانٛہہ باسنٕے دیُت نہٕ اللہ تعالیٰ ہَن یُتھ نیک مول تہٕ موج کوٚرُن عطا۔ تِم زَن چھِنہٕ اَسہِ پَنٕنۍ مول تہٕ موج، مگر تِمو اَسہِ یِتھ کٲٹھۍ پٲلۍ، یِتھ کٲٹھۍ رٔچھِکھ۔ اللہ تعالیٰ ہَن کوٚر لاسٹَس اَسہِ پٮ۪ٹھ یُتھ کرم کوٚرُن کہِ أسۍ بَنٲیِن دۄن مُلکہٕ کٮ۪ن ہٕنٛدۍ بادشاہ۔ بوٗزتھا؟ مہ ہےٚ غم، مہ سونٛچ کِہیٖنۍ تہِ۔